لیکن اَسہِ چھُ غٲبت کرنس منٛز مزٕ لگان۔ أسۍ چھِنہٕ پتھ برونٛہہ پتہٕ وٕچھان، أسۍ چھِنہٕ خۄداے سُنٛد کلام تھاوان یادٕے، أسۍ چھِنہٕ حضور صلی اللہ علیہ وسلم یہِ فرمایاو، أسۍ چھِنہٕ تہِ تھاوان یادٕے بالکل کِہیٖنۍ، لیکن أسۍ چھِ کران کینٛہہ۔ اللہ اللہ جوانو، اگر أسۍ خۄداے سُنٛد ارشاد تھاوو یاد، ولا یغتب بعضکم بعضا ایحب احدکم ان یأکل لحم اخیہ میتا فکرہتموہ۔ اللہ تعالیٰ ہن فرمایاو ارشاد، أکِس بیٚیہِ سٕنٛز غیبت ما کٔرِو میانیو بندو۔ کیٛاہ تُہۍ چھِوا یہِ پسند کران کہِ تُہۍ کھیٚیِو پننِس موٗدمٕتِس بٲے سُنٛد ماز؟ یہِ فرماوان پروردگار عالمین قرآن حکیمس اندر۔ لیکن أسۍ چھِنہٕ خۄداے سٕنٛدِس فرموداتس پٮ۪ٹھ عمل کرنے۔ حضور صلی اللہ علیہ وسلم یہِ فرمایو، أسۍ چھِنہٕ اتھ پٮ۪ٹھ عمل کران کینٛہہ، میانیو عزیزو۔ أسۍ چھِ پتہٕ ونان أسۍ چھِ مسلمان، أسۍ چھِ پتہٕ ونان أسۍ چھِ مومن، لیکن خۄداے سٕنٛدٮ۪ن کلامن ییٚلہِ نہٕ اَسہِ عملے کٔر، حضور صلی اللہ علیہ وسلم۔